السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کرو أسۍ تۄہہِ سۭتۍ اکھ مزیدار ریسِپی شِیر، ییٚمیُک زن ناو چھُ چوگندری ہاکھ، ٲلوٕ تہٕ بیٚیہِ کۄکُر۔ یہِ چوگندری ہاکھ اوس اَسہِ گۄڈٕنیتھٕے تھوٚومُت سُوِتھ۔ یہِ چوگندری ہاکھ رَنُن چھُ واریاہ زیادٕ سہل تہٕ آسان۔ اَمہِ خٲطرٕ لوگ اَسہِ أکِس بانَس منٛز تیٖل۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ ترٛاوو أسۍ اَتھ منٛز یِم ٲلوٕ۔ یِم ٲلوٕ چھِ اَسہِ اَصٕل پٲٹھۍ تَلٕنۍ۔ یِم ٲلوٕ آے تَلنہٕ۔ وۄنۍ کَڑوکھ أسۍ یِم اَمہِ منٛز نٮ۪بر۔ وۄنۍ ترٛاوو اَتھ تیٖلَس منٛز أسۍ یہِ چوگندری ہاکھ، دِمو اَتھ تہِ تٔلیُن۔ سۭتی ترٛاووس جِنجر گارلِک پیسٹ۔ سۭتی ترٛاووس نوٗن پننہِ ٹیسٹ ایکارڈنگ، یوٗتاہ تُہۍ نوٗن کھٮ۪وان ٲسِو۔ ییٚمۍ ترٛوو سایڈن تیٖل۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بٕڈ ٲل اکھ، سبٕز ٲل زٕ، دالچیٖن کلمہٕ اکھ، بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن اکھ چمچہٕ، بٲدیان پوڈر اکھ چمچہٕ، گرم مسالہٕ اکھ چمچہٕ، زیٖرٕ اکھ چمچہٕ، بیٚیہِ ترٛاووس چِکن مسالہٕ اکھ چمچہٕ، تِکیٛازِ اَسہِ چھُ اَتھ چِکن تہِ سۭتی ترٛاوُن۔ کَرون مِکس۔ اَسہِ اوس پیرٹ کۄکُر اکھ اوٚنمُت، سُہ اوس اَسہِ گۄڈٕنیتھٕے تٔلِتھ تھوٚومُت، بیٚیہِ اوس اَسہِ تَتھ تھوٚومُت رَس کٔڑِتھ۔ یِم ٲلوٕ ترٛاووکھ أسۍ أتھۍ منٛزٕے، کَروکھ مِکس۔ یہِ کۄکُر ترٛاوون أسۍ ییٚتھۍ منٛز۔ اَمیُک یہِ رَس تہِ ترٛاوو سۭتی۔ مِکس کٔرِتھ تھاوو أسۍ اَتھ ٹھانٛڈ۔ وۄنۍ کَرون یہِ تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ یہِ گرٛیوی ختم گژھِ۔ کینٛہَس ٹایمَس ٹھانٛڈ تھٲیِتھ گٔے یہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔